السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اَسہِ چھِ وۄمید زِ تُہۍ سٲری ٲسِو بصحت سلامت۔ اللہ تعالیٰ تھٲیِن تۄہہِ تہٕ اَسہِ پنٛنِس حِفظ امانَس منٛز۔ ذایقہ کشمیٖری کِچنَس منٛز چھِ اَسہِ آز رَنُن وازوان سٹایل چِکن۔ اَمِچ فرمٲیش چھِ اَسہِ پنٛنیو کینٛہہ وِورو دِژمٕژ۔ اَمہِ باپَتھ چھَس بہٕ وۄنۍ گۄڈٕ کۄکُر کران گرما گرم آبہٕ سۭتۍ صاف تہٕ گۄڈٕنٮ۪تھ ترٛوو مےٚ آبہٕ برٛونٛہہ اَتھ کۄکرَس سِرکہٕ۔ سِرکہٕ سۭتۍ چھِ اَمِچ یہِ سٲرٕے غلاظت نیران نٮ۪بر، یعنی کہِ کۄکرَس چھُ خوٗن آسان، تَمہِ مۄکھٕ چھُ اَتھ آسان لیٚدرِ آبَس منٛز پھُکُر دیُن تہٕ أتی چھُ سُہ خوٗن ووٗن اَتھ نٮ۪بر نیران۔ تہٕ وۄنۍ گوٚو، آز چھُ اَسہِ وازوان سٹایل چِکن بَناوُن، اَتھ چھِنہٕ پھُکُر دِوان کِہیٖنۍ۔ تَمے کِنۍ ترٛوو مےٚ اَتھ گۄڈَے سِرکہٕ، تاکہِ اَتھ نیرِ یہِ سورُے خوٗن ووٗن نٮ۪بر تہٕ یہِ گژھِ بالکل صاف و شفاف۔ وۄنۍ چھِ مےٚ تُہنٛدٮ۪ن سوالَن ہٕنٛدۍ جواب تہِ دِنۍ تہٕ تُہۍ ٲسِو اِنتظار کران۔ سۭتۍ سۭتۍ ہٮ۪مو وِورَن ہُنٛد ناو تہِ۔ وۄنۍ چھِنہٕ ہٮ۪کان سارنٕے وِورَن ہٕنٛدِس سوالَس جواب دِتھ ویٖڈیوَس منٛز، تِکیٛازِ اَتھ منٛز ما چھِ مےٚ تیٖژاہ گیپ نیران۔ وۄنۍ یِہِنٛدۍ سوال پَتہٕ روزان آسَن، تِم گژھن نٔیِس نٔیِس ویٖڈیو کِس کومٮ۪نٛٹ باکسَس منٛز سوال کَرٕنۍ رِپیٖٹ، تاکہِ مےٚ گژھِ نہٕ تِہُنٛد سوال مٔشِتھ کِہیٖنۍ۔ ساسہٕ بٔدۍ سوال چھِ یِوان، بہٕ کۭتیٛاہ تھاوٕ یاد؟ کینٛہہ وِور چھِ روشان، تِم چھِ لیکھان زِ سٲنِس سوالَس دیُتوٕ نہٕ جواب۔ پَتہٕ ٲسِو سوال تہِ کَران رِپیٖٹ، تاکہِ مےٚ آسہِ نہٕ مٔشِتھ گژھان کِہیٖنۍ۔ تہٕ بِذٲتی چھُ مےٚ واریاہ ؤرٕک لوڈ، تہٕ مےٚ چھِ یہِ ویٖڈیو بَناونہٕ باپَتھ سٲرٕے کٲم A to Z، یُس یہِ تۄہہِ تامَتھ یہِ ویٖڈیو پیوٗنٛت چھِ واتان، أکِس أکِس مِنٹَس پٔتۍ کِنۍ چھِ مےٚ ڈۄڈ ڈۄڈ گَنٹہٕ محنت آسان۔ تہٕ اس لیے تھاوٕ بہٕ وۄمید تُہۍ ٲسِو ویٖڈیو پوٗرٕ تہِ وٕچھان، پنٛنٮ۪ن سوالَن ہُنٛد ٲسِو جواب تہِ بوزان۔ سوپور پٮ۪ٹھ چھِ فہمیٖدہ جی وَنان زِ مےٚ چھِ میٛادَس ایسِڈ گژھان، تہٕ یہِ سوال چھِ أمِس مٔزیٖد تہِ واریاہو وِورو کوٚرمُت۔ تُہۍ بوٗزتو وۄنۍ نُسخہٕ۔ تۄہہِ چھِ 1 چمچہٕ السی ہُنٛد رس تہٕ اوٚڑ چمچہٕ بٲدیانُک عٲرق رلاوُن تہٕ یہِ چھُ روزانہٕ چیوٚن۔ ایسِڈِٹی علاوٕ اگر میٛادَس زخم آسہِ، تَمہِ باپتھ تہِ چھُ یہِ سٮ۪ٹھٕے مُفیٖد۔ اَمہِ مٔزیٖد اگر تۄہہِ یہِ وَے بَنیو، سُہ ما آسیو آیُرویدِک والٮ۪ن نِش تہِ آسان، تیٚلہِ چھُنہٕ یہِ میٛادٕچ ایسِڈِٹی کٕہٕنۍ بٔڑ پرٛابلِم۔ اَکھ وَے رَس چھُ کھیوٚن 2-3 دۄہَن، ہفتَس تہِ کھیٚتَن اِنسان، تہٕ بالکل دٔستی چھِ فرق گژھان۔ کینٛہہ وِورو چھُ سوال کوٚرمُت زِ اَسہِ چھِ میٛادَس آسان جلن، تِمَن چھُ پیٖسِتھ میتھِ بیول ترٛاوُن أکِس گِلاسہٕ گرم آبَس منٛز تہٕ سۄکوشُن سۄکوشُن چھُ سُہ ترٛیشہِ گِلاس دۄہَس منٛز اَکہِ دۄیہِ پھِرِ چیوٚن۔ اللہ تعالیٰ بخشِن تۄہہِ سارنٕے بٮ۪مارَن شفا۔ گۄڈٕ کَرو ریسپی مُتعلِق تہِ کَتھ۔ تۄہہِ وٕچھِو زِ وازوان سٹایل چِکنَس کِتھ کٔنۍ کٔر مےٚ کَٹِنٛگ تہٕ تَمہِ پَتہٕ کٔڑۍ مےٚ اَتھ بیٚیہِ چھۄکھ زٕ ژور، تھوٚوُم ٹوٗکرِ منٛز پَشپاوُن تہٕ وۄنۍ ترٛوو مےٚ یہِ تیٖلَس پٮ۪ٹھ تہٕ وۄنۍ کَرَن بہٕ یہِ فرٛاے۔ ییٖتِس کالَس نِکراو بہٕ یَپٲرۍ کِنٮ۪تھ گَنٛڈٕ تہِ، تُہۍ بوٗزتو پَنٕنٮ۪ن سوالَن ہٕنٛدۍ جواب۔ رِفت جی چھِ گاندربل پٮ۪ٹھ وَنان زِ مےٚ چھُ برٛیسٹ اِنفٮ۪کشَن تہٕ بہٕ چھَس تۄہہِ یَژھان سَمکھُن۔ رِفت جی، سَمکھُن چھُ محال، البتہ میٛانہِ چَنلہِ پٮ۪ٹھ چھُ میل ID دِتھ تہٕ تُہۍ ہیٚکِو میل کٔرِتھ، تَتھ منٛز ؤنۍزیو تفصیٖلی تۄہہِ کیٛاہ اِنفٮ۪کشَن چھُ، تۄہہِ کیٛاہ پرٛابلِم چھِ۔ برٛونٛہہ اوس اَکھ تکلیٖف آسان، تَتھ ٲسۍ وَنان بَبہٕ واے آسُن۔ سُہ اوس میریٖڈ زَنانَن گژھان، ییٚلہِ تِمَن بَچہٕ آسہِ ہا لۄکُٹ، دۄد چٮ۪وانٕے۔ تہٕ وۄنۍ ما چھِ مےٚ پَتہ، مطلب، تۄہہِ کیٛاہ اِنفٮ۪کشَن چھِ۔ اللہ تعالیٰ بخشنو شفا۔ پَنُن سوال گژھِ تفصیٖلی کَرُن۔ أکۍ ہمشیٖرَن اوس مےٚ سوال کوٚرمُت زِ مےٚ چھِ بَچَن واریاہ زُکام آسان تہٕ یِمَن چھِنہٕ کُنے دَوا سۭتۍ فرق گژھان۔ محترمہ، اَمہِ باپَتھ ٲسۍ مےٚ واریاہ نُسخہٕ وٕنیُک تام دِتمٕتۍ پٔتمٮ۪ن ویٖڈیووَن منٛز۔ تُہۍ چھِو شاید نٔوۍ سبسکرایبر، تۄہہِ آسنہٕ نہٕ تِم ویٖڈیو وٕچھمٕتۍ۔ میٛانہِ چَنلہِ پٮ۪ٹھ چھُ اَکھ ویٖڈیو، تَتھ چھُ لیکھِتھ اِمیوٗنِٹی بوٗسٹ ریسِپی۔ تَتھ منٛز چھُ مےٚ سُہ عٲرق بَنومُت، یُس اَصلی قہوٕ چھُ، یُس پَتہٕ وَتہٕ چھِ ٲسمٕتۍ ییٚتہِ رٮ۪وٲیتی طور چٮ۪وان، تہٕ سُہ چھُ واریاہَن بٮ۪مارٮ۪ن دَوا، نٔزلہٕ، زُکام تہٕ چھٲتۍ خراب آسنہٕ علاوٕ۔ یُس سُہ مُسلسل روزِ چٮ۪وان، تٔمِس بَنہِ واریاہَن بٮ۪مارٮ۪ن شفا۔ وَزن آسہِ زیادٕ، فیٹی لِور آسہِ، زُکام آسہِ، چھٲتۍ آسہِ خراب، تہٕ اَمہِ مٔزیٖد تہِ چھُ سُہ بے شُمار دادٮ۪ن دَوا۔ تہٕ دوٚیِم ویٖڈیو چھِ مےٚ بَنٲومٕژ، تَتھ منٛز چھِ مےٚ بَنومُت بَمہٕ ژوٗنٛٹھۍ مۄربہٕ۔ سُہ تہِ چھُ تُہٕنٛدِ باپَتھ سٮ۪ٹھٕے مُفیٖد۔ بَمہٕ ژوٗنٛٹھۍ مۄربہٕ بَنٲیتو پنٛنہِ گَرِ، پنٛنہِ اَتھٕ، دیٖتو بَچَن، تَتھ ترٛٲیتو تُہۍ ماچھ، نَتہٕ ترٛٲیتوس شَکَر، نَتہٕ ترٛٲیتوس گور۔ تُہۍ وٕچھتو سُہ کیُتھ اَصٕل چھُ گژھان۔ تہٕ وۄنۍ اگر نہٕ یِم چیٖز بَننو تہٕ چلو کھنٛڈٕے ترٛٲیتوس۔ سُہ چھُ تیوٗتاہ ٹیسٹی بَنان، ژوٚک ژوٚک، تہٕ بٔڑۍ تہٕ لۄکٕٹۍ چھِ تَتھ تھپھ تھپھ کَران کھٮ۪وان۔ میٛانہِ چَنلہِ پٮ۪ٹھ چھِ بے شُمار ویٖڈیو، مگر یِم زٕ ویٖڈیو چھِ ساروٕے ویٖڈیو منٛز خاص۔ وۄنۍ ییٚمِس تَگہِ فٲیدٕ تُلُن، سُہ ہیٚکہِ وٕچھِتھ۔ ییٚمِس تہِ اَمہِ قٕسمٕچ پرٛابلِم آسہِ، سُہ وٕچھتَن تِم زٕ ویٖڈیو تہٕ تُلتَن فٲیدٕ، کٔرتَن مےٚ دُعا۔ یَپٲرۍ کِنٮ۪تھ مۄکلو مےٚ وۄنۍ کۄکُر فرٛاے تہِ کٔرِتھ، تہٕ اَمہِ پَتہٕ کَرَکھ بہٕ وۄنۍ گَنٛڈٕ فرٛاے۔ تُہۍ وٕچھتو ریسِپی تہِ تہٕ پَنٕنٮ۪ن سوالَن ہُنٛد بوٗزتو جواب تہِ۔ واریاہو ویٖورو چھُ ووٚنمُت زِ اَسہِ چھُ ویٹ زیادٕ، اَمہِ باپَتھ ؤنۍتو اَسہِ کینٛژھا نُسخہٕ۔ تُہٕنٛدِ باپَتھ چھِ مےٚ پٔتمٮ۪ن ویٖڈیوَن منٛز تیٖتیٛاہ نُسخہٕ ؤنۍمٕتۍ۔ اگر تۄہہِ ویٖڈیو آسَنو پوٗرٕ وٕچھمَژٕ، تہٕ تُہۍ کٔرِہو نہٕ مےٚ سوال رِپیٖٹ کینٛہہ، تِکیٛازِ باقیَن ہٕنٛدٮ۪ن سوالَن تہِ چھِ جواب آسان دیُن۔ وۄنۍ چھِ ویٹہٕ باپَتھ مےٚ نِش زٕ نُسخہٕ۔ اَکھ گوٚو زیٖرِ قہوٕ چیوٚن صُبحٲے، زیُر کَرُن بویِل تہٕ سُے ترٛیشہِ گِلاس چیوٚن، زیٖرِ چَمچہٕ زٕ چَمچہٕ کٔرۍتو بویِل۔ تہٕ بیٛاکھ اَکھ نُسخہٕ چھِ، تُہُنٛد گژھِ ایپل سِرکہٕ اَنُن، سُہ بَنہِ تۄہہِ آیُرویدِک والٮ۪ن نِش۔ سُے سِرکہٕ چَمچہٕ چھُ صُبحٲے سۄکوٕچنِس آبہٕ گِلاسَس منٛز ترٛاوُن، بیٚیہِ چھِ تَتھ ماچھ پیٖنٛتہِ ہنا ترٛاوٕنۍ۔ سُے ترٛیشہِ گِلاس چھِ چیوٚن۔ أزیُک تام مۄکلٲے مےٚ اوٚوَر ویٹ والٮ۪ن تمام نُسخہٕ ؤنِتھ، تہٕ وۄنۍ ییٚمِس تہِ اوٚوَر ویٹ آسہِ، سُہ وٕچھِ پٔتمہِ ویٖڈیو، تہٕ یہِ سوال گٔژھ نہٕ وۄنۍ رِپیٖٹ گژھُن کینٛہہ، پلیٖز اینڈ پلیٖز۔ تہٕ باقیَن ویٖورَن ہٕنٛدٮ۪ن سوالَن تہِ دِمہو جواب۔ فرٛاے کرنہٕ پَتہٕ کٔرۍ مےٚ یِم گَنٛڈٕ تھوڑا سا ٹھنٛڈٕ، یِم ترٛۄشے۔ وۄنۍ دیُت مےٚ یِمَن ٹوٗرۍ پیالَس منٛز تھوڑا دَگ ہیوٗ تہٕ تاکہِ یہِ گژھِ پیسٹ تیار۔ یہِ چھُ یَتھ کۄکرَس منٛز پَتہٕ بٕتھِ ضوٚرَتھ۔ یَپٲرۍ کِنۍ ترٛوو مےٚ دیٖگچَس منٛز تیٖل تہٕ وۄنۍ چھَس بہٕ اَتھ زیٖرِ پھوٚل ترٛاوان موٗرِتھ۔ اَمہِ پَتہٕ ترٛاوٕ بہٕ اَتھ أدرَک لہسن پیسٹ اَکھ چَمچہٕ۔ بیٚیہِ ترٛاوو اَتھ یِم مَرژٕوانٛگَن۔ یِم مَرژٕوانٛگَن چھِ خاص، یِم زَن وازٕ چھُ کَران رنٛگہٕ باپَتھ اِستعمال۔ یِمَن چھُ ٹیٚچھَر آسان کَم تہٕ مگر کَلَر چھِ یِمَن آسان زیادٕ۔ یِم مَرژٕوانٛگَن چھِ سِنِس کَلَرفُل بَناوان۔ یَپٲرۍ ترٛوو مےٚ میتھِ ہُنٛد تہٕ پُدنُک پوڈَر اَکھ چَمچہٕ تہِ اَتھ پٮ۪ٹھ ترٛوومَس آبہٕ قطرٕ ہنا۔ یہِ بَگار چھُ مےٚ پوٗرٕ بَزُن تہٕ پَتہٕ چھِ مےٚ اَتھ پٮ۪ٹھ کۄکُر ترٛاوُن۔ مٔنٛزۍ مٔنٛزۍ روزٕ بہٕ اَتھ یہِ آبہٕ قطرٕ ہنا قطرٕ ہنا ترٛاوان، تاکہِ مصالہٕ دَزَن نہٕ کینٛہہ، بَگار گژھِ اَصٕل پٲٹھۍ تیار۔ PCOD باپتھ چھِ بے شُمار سوال آمٕتۍ، مگر تُہۍ کیٛازِ چھِو نہٕ وٕچھان؟ مےٚ چھِ پٔتمٮ۪ن ویٖڈیوَن منٛز تَتھ باپتھ نُسخہٕ ووٚنمُت۔ یَپٲرۍ ترٛوو مےٚ گۄڈٕ یَتھ سِنِس نوٗن، تہٕ مہربٲنی کٔرِتھ تُہۍ ٲسۍتو ویٖڈیو پوٗرٕ بوزان، یِم تہِ سوال چھِ کران، تاکہِ تۄہہِ آسہِ پَنُن نُسخہٕ میلان۔ اِنشاء اللہ الرحمن کَرٕ بہٕ وۄنۍ آیندٕ کُنہِ ویٖڈیوَس منٛز تُہٕنٛدِ باپتھ نُسخہٕ رِپیٖٹ۔ تہٕ أزکِس ویٖڈیوَس منٛز چھَنہٕ مےٚ ییٖژاہ گیپ کہِ بہٕ ہٮ۪کہٕ واریاہَن سوالَن جواب دِتھ۔ أزِچ ویٖڈیو چھِ شارٹ۔ یَپٲرۍ کِنۍ ترٛاوٕ بہٕ کۄکرَس یہِ فرٛایڈ گَنٛڈُک پیسٹ تہٕ کَرَن پوٗرٕ پٲٹھۍ تیار۔ یہِ چھُ پوٗرٕ پٲٹھۍ بَزُن، اَتھ چھِ پھِرَن پھِرَن دِنۍ، ییٖتِس کالَس یہِ تیار گژھِ۔ اَتھ چھُنہٕ زیادٕ ٹایم وۄنۍ لَگان کِہیٖنۍ، یہِ چھُ دٔستی گژھان تیار۔ یَپٲرۍ کَرٕ ہا بہٕ کوٗشِش کینٛہَن ویٖورَن ہُنٛد ہٮ۪مو ناو تہِ۔ مہک شوکت چھِ وَنان زِ موج چھَم گُزریمٕژ تہٕ تٔمۍ سٕنٛدِ باپَتھ کٔرۍتو دُعایہِ مغفرت۔ ضروٗر، کیٛازِ نہٕ؟ اللہ تعالیٰ کٔرِن تٔمِس مغفرت تہٕ سٲری ویٖور تہِ کٔرۍتَن تٔمۍ سٕنٛدِ مغفرت باپَتھ دُعا۔ آبریش بانو مٲگرے عامر سلامت رہو جناب، تُہۍ چھِو مےٚ مستقل ویٖور۔ عامر صٲبُن چھَس بہٕ تہہ دِل شُکریہ ادا کران زِ أمۍ چھِ میٛٲنۍ پرٛٮ۪تھ اکھ ویٖڈیو وٕچھان تہٕ کومٮ۪نٛٹ تہِ چھِ تقریٖباً لیکھان پرٛٮ۪تھ أکِس ویٖڈیوَس۔ جعفر میٖر، ناہدہ، وانی جاوید، بٹ ماجد، نصرت جان۔ یَپٲرۍ کِنۍ گوٚو وازوان سٹایل چِکن تہِ تیار تہٕ وۄنۍ کرو أسۍ بَتہٕ کھٮ۪نٕچ تہِ تیٲری۔ تۄہہِ سۭتۍ کرو گۄڈٕ شِیر زِ چِکن کیُتھ گوٚو تیار تہٕ تھوڑا سا کرٕ بہٕ ٹیسٹ تہِ۔ پُلوامہ پٮ۪ٹھ چھِ اکھ ویٖور لیکھان زِ مےٚ چھِ تُہٕنٛز پکوان تہِ خۄش لگان، تُہٕنٛز ویٖڈیو چھِ بہتریٖن آسان تہٕ تُہٕنٛز آواز تہِ چھِ خۄش لگان۔ تہٕ تُہُنٛد تہٕ بیٚیہِ سارنٕے ویٖورَن ہُنٛد چھَس بہٕ تہہ دِلہٕ شُکریہ ادا کران، تۄہہِ چھِ میٛٲنۍ ویٖڈیو پسنٛد یِوان۔ عفا مالی، ماہرہ خان، سُمبلہٕ پٮ۪ٹھ چھِ مسرت جان، وقار اللہ، عاقب بٹ، عصمت نبی، سید مسرت بٹ، نازیہ، صدف جان۔ انشاء اللہ الرحمن دِمو آیندٕ باقین ویٖورن ہٕنٛدٮ۪ن سوالن تہِ جواب، ہنہِ ہنہِ تہٕ ویٖورن ہُنٛد تہِ ہٮ۪مو ناو۔ یپٲرۍ کِنۍ وٕچھتو، ماشاء اللہ، ماشاء اللہ، چِکن چھُ بڑٕ مزٕدار گوٚمُت۔ اللہ تعالیٰ سُنٛد چھُ لاکھ لاکھ شُکُر یُس اَسہِ یِم نعمتہٕ چھُ نوش کرناوان۔ یِمو نہٕ وٕنیُک تام سٲنۍ چینل چھِ کٔرمٕژ سبسکرایب، تِم کٔرتن چینل سبسکرایب، تہٕ یِم اَسہِ فیس بُک پیجَس پٮ۪ٹھ چھِ وٕچھان، تِم کٔرتن سون فیس بُک پیج فالو۔ انشاء اللہ الرحمن یِمو نٔیِس ویٖڈیوَس منٛز تُہٕنٛدِ باپتھ نٔو ڈٲلۍ۔ توٚتام تُہۍ تہٕ أسۍ اللہ تعالیٰ ہَس حوالہٕ۔ اللہ نگہبان۔